یا نبی نور جسم و جانس لگے، میٖٹھۍ گفتار کِس دانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ جاے رٔٹتھم ژےٚ در مدینہ پاک، نور بٔرتِس بہٕ تتھ ٹھِکانس لگے۔ اللہ صلی اللہ وسلم۔ معجزات چٲنۍ چھا شمارس منٛز، از خدا أنۍمٕتِس قرآنس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ ذاتِ پاکن کوٚرُکھ ژٕ لاسٲنی، مرسلن منٛز تھٔدِس بہٕ شانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ وُشکہٕ ژوٚٹ کھٮ۪تھ کٔرتھ ژےٚ سلطٲنی، اتھ حسین پاک قطرِ بانس لگے۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ پروردگارا کر دٲدٮ۪ن دادٮ۪ن شفا، مرضدارن مرضن شفا، قرضدارن قرضن ادا، بے اولادن دِ رٕتۍ اولاد، بے روزگارن دِ رٕتۍ روزگار، یتھ جماعتس کر نارس گلزار۔ ربا میٲنِس بابہٕ صٲبس کر شفا، چشمن ہٕنٛز بینٲیی کرُس عطا۔ میانہِ خدایا تھاوُن بہ صحت و سلامت۔ کریما یتھ جماعتس منٛز یس یہِ نیک حاجت دست روا، یِمن والدین گُزریمٕتۍ تِمن کر مغفرت، ڈار صٲبنِس بابہٕ صٲبس کر مغفرت۔ ربا تہنٛز قبر کر پُر نور۔ ربا ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ پروردگارا یہِ بستی تھاوُن سلامت، یِمن کارن کر برکت، بے اولادن دِ رٕتۍ اولاد۔ میانہِ خدایا منگان چھی دعایہِ مغفرت بشیر احمد۔ میانہِ خدایا یِم دُنیا درامُت منظور احمد۔ میانہِ خدایا یِمن سارنٕے کر مغفرت۔ ربا یِمن کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن کر مغفرت، حٲضرن یِہنٛدٮ۪ن ارواحن مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سوٚم تِمن تہِ کر مغفرت۔ خدایا منگان چھِ یِمن نہٕ کانٛہہ برائے فاتحہ سوزن وول تِمن تہِ کر مغفرت۔ یِم جوان یِمو از دۄہس محنت کٔر، مشقت کٔر، خدایا منگان چھِ یِم تھاوُکھ سلامت، یِہنٛدِ خانہٕ کر آباد، یِہنٛدٮ۪ن کارن برکت، یِہنٛدِس زِراعتس برکت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ افطار مجلس آسہِ انشاءاللہ 14 مارچ 2025 عصر ٹو مغرب، حضرت علامہ و مولانا مفتی ہلال رضا قادری صٲب مدظلہ العالی، مبلغ تحریک صوت الاولیاء، غوثیہ جامع مسجد شریف ہیرپورہ میٖج پامپورس منٛز انشاءاللہ۔ توٚت نیٖزیو تشریف، تتہِ تہِ بوٗزِو قال اللہ قال رسول صلی اللہ علیہ وسلم۔